چانہِ خٲطرٕ چھِ خوشخبری۔ چانہِ خٲطرٕ چھِ خوشخبری یہِ میٖلادُک رٮ۪تھ۔ اگر ژےٚ باسان چھُے میٖلادِ مصطفیٰ صلی اللہ علیہ وسلم، اَمِچ اہمیت، افادیت، فضیلت کیٛاہ چھِ؟ اَمِچ فضیلت چھِ یہِ، یِمو تہِ پیغمبرو تشریف اوٚن پننٮ۪ن دورن اندر، ییٚلہِ کمپلیٖٹ کٔر پنُن تبلیغ وعظ حضرت عیسیٰ علیہ السلامن، ٲخرِم کتھ اوس، مےٚ پتہٕ انہِ تشریف محمد رسول اللہ۔ ییٚلہِ موسیٰ علیہ السلامن کٔر کمپلیٖٹ تمام تشہیٖر پروردگار سٕنٛدِ توحیٖدٕچ، ٲخرِم کتھ ٲس، پیٲرۍزیو، مےٚ پتہٕ انیو تشریف محمد رسول اللہ۔ ابراہیم علیہ السلامن فرمو، مےٚ پتہٕ انہِ تشریف رسول اللہ۔ اسماعیل علیہ السلامن فرمو، مےٚ پتہٕ انہِ تشریف محمد رسول اللہ۔ ساروٕے پیغمبرو۔ اہن حض، ٹاٹھیو پیغمبرو، تۄہہِ کتہِ چھو خبر، تۄہہِ کٔمۍ فرمونو؟ دوٚپُن، ییٚلہِ أسۍ جمع کٔرۍ روح سٲنۍ پروردگار۔ یہِ تۄہہِ امیر دین صٲب اوسوٕ وٕنۍ فرماوان۔ اَکھ گوٚو خانقاہ شریفس منٛز کریو تۄہہِ میٖر بھائی صٲب جمع تہٕ ونیو حضوٗرن ہُنٛد میٖلاد۔ بیٛاکھ گوٚو بہٕ سوٚمبراوو تۄہہِ سرینگرٕ کُنہِ بٔڑِس گرٛاوُنٛڈس منٛز، عیٖدگاہس منٛز، بہٕ وَنو تۄہہِ میٖلاد۔ بیٛاکھ گوٚو وٕنہِ چھُ ژار تہٕ سرینگر بننَے۔ سٲری نبی رسول فرماوان، پروردگارن کٔرۍ سٲنۍ روح سٲری جمع۔ اہن حض، کرُن کیٛاہ چھُے پروردگار؟ دوٚپُن، مےٚ چھُ تۄہہِ وَنُن، وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ۔ مےٚ کٔرمو تُہۍ سٲری سۭتۍ مِلے جمع کہِ مےٚ چھُ سوزُن۔ بعد ما گۄڈٕ آتَیتُکُم۔ اللہ اکبر۔ اکھ کتاب تہٕ بیٚیہِ حکمت، کتاب و حکمت۔ ثم جاءکم رسول۔ تَمہِ پتہٕ سوزنو بہٕ یہِ رسول۔ اَمہِ پتہٕ تُلُن، بقول امام رازی، اَمہِ پتہٕ تُلُن پردٕ تھوٚد نوٗرُک۔ یُس تۄہہِ وُنی ٲسۍ فرماوان میٖر بھائی صٲب، گۄڈٕنٮ۪تھ کوٚرُن پٲدٕ رسول رحمتن ہُنٛد نوٗر۔ ییٚلہِ تُلُن پردٕ تھوٚد تہٕ ہوونکھ رسول رحمت۔ دوٚپُکھ، اَمہِ پتہٕ چھُ مےٚ سوزُن یہِ رسول۔ اکھ انداز کٔرِو، ییٚلہِ جسمس منٛز چھُ انسان یِوان روح ترٛاونہٕ، جسمس چھِ آسان کثافت پنٕنۍ۔ روح چھُ آسان کثافتو بغٲر۔ یہِ وٕچھِو تُہۍ جسمانی اثر ہٮ۪تھ کیُتھ خوٗبصوٗرت چھُ رسول رحمت۔ ییٚلہِ وۄنۍ آسہِ ہے روحی رسولٕے یوت، یہِ کیُتھ خوٗبصوٗرت آسہِ۔ ییٚلہِ یِمو ساروٕے پیغمبرو وُچھ محمد رسول اللہ، ہاوَن حض یَتھ جماعتس تشریف، یِمن عاشقن تشریف اَنن، ہاوَن نکھ سارنٕے روے حض، یَتھ جماعتس ہاوَن روے، یِمن تمنا، تِمن آرزو، تِمن آرزو حض پوٗرٕ۔ ییٚلہِ فرمونکھ، وٕچھُن سا یہِ رسول، ہوونکھ کُس؟ خطاب کُس کران؟ خطاب کُس فرماوان؟ کمن؟ یہِ کر؟ وٕنہِ چھِنہٕ جسم بنیمٕتۍ، وٕنہِ چھِنہٕ زٔمیٖنہِ پٮ۪ٹھ آدم آمُت علیہ السلام سوزنہٕ۔ سُہ فرمونکھ، تۄہہِ حض یِیو لاسٹس ثم جاءکم رسول۔ اکھ کٔرۍزیو أمِس ایمان، بیٚیہِ کٔرۍزیو أمِس مدد۔ پتہٕ چھُکھ فرماوان، تؤمنون فرمٲوِتھ چھُکھ وَنان، اچھا، اَتھ پٮ۪ٹھ چھُوا تُہۍ پانہٕ ؤنۍ گواہ؟ اَہَن حض گواہ۔ فرموو، بہٕ تہِ چھُس تۄہہِ سۭتۍ حض گواہ۔